نمسکار، تُہۍ چھِو وٕچھان دی رایٹ نیوز کٲشِر خبرٕ تہٕ بہٕ چھَس تُہنٛز پنٕنۍ کُسُم تِکو۔ ؤلِو گۄڈٕ ترٛاوو نظر خاص خاص خبرن پٮ۪ٹھ۔ ڈیفنس منسٹر راجناتھ سنگھ جی ین ووٚن زِ آپسی وشواس، اہنساتمک رویہ تہٕ پانہٕ ؤنۍ مِلژارُک ماحول ہیٚکہِ دُنیاہس نٔو وتھ ہٲوِتھ۔ جموں کشمیرس منٛز آو لاک ڈاؤن 30 سپٹمبرس تام بڑاونہٕ۔ سکول، کالج تہٕ کوچنگ انسٹیٹیوشن روزن بند۔ روٗسن کوٚر اعلان زِ بھارتس سۭتۍ چھِ کووِڈ ویکسین بناونٕچ کتھ باتھ شروع سپٕزمٕژ۔ جموں کشمیرس منٛز آیہِ تقریباً 12.5 لچھ ڈومِسایل سرٹیفکیٹس وُنیُک تام ایشو کرنہٕ۔ جموں کشمیرس منٛز آیہِ ہندی، کشمیری تہٕ ڈوگری آفیشل لینگویجز ڈکلیئر کرنہٕ۔ چائناہٕچ گیم پب جی بین کرنہٕ سۭتی آیہِ بھارتٕچ پنٕنۍ گیم 4G announce کرنہٕ۔ انکم ٹیکس چھاپہٕ آیہِ کٔشیٖرِ ہٕنٛدِس کپوارہ تہٕ سرینگر علاقس منٛز ترٛاونہٕ، یتھ منٛز ان اکاؤنٹڈ ایسیٹس تہٕ کاغذات آیہِ ضبط کرنہٕ۔ جموں کشمیرس منٛز دہشت پھٲلاونہٕ خٲطرٕ چھُ دہشت گردو اکھ ہٹ لسٹ تیار کوٚرمُت، یتھ منٛز واریاہ سویلین، سیکورٹی فورس تہٕ سرکٲرۍ مُلٲزمن ہُنٛد ناو آسنُک پتہ چھُ لوٚگمُت۔ سینئر BJP leader تہٕ سوشل ایکٹیوسٹ شری ٹی این بھٹ صٲب سپٕدۍ سورگواس۔ پوٗرو راشٹرپتی بھارت رتن شری پرنب مکھرجی سپٕدۍ سورگواس۔ وۄنۍ خبرٕ وِستار سان۔ ماسکوہس منٛز سپدن واجٮ۪ن شنگھائی کوآپریشن آرگنائزیشنٕچہِ منسٹریل میٹنگہِ منٛز ووٚن ڈیفنس منسٹر راجناتھ سنگھ جی ین زِ آپسی وشواس، اہنساتمک رویہ تہٕ پانہٕ ؤنۍ مِلژارُک ماحول ہیٚکہِ دُنیاہس تہٕ خاص کر ساؤتھ ایشیاہس منٛز اکھ نوٚو ماحول بنٲوِتھ۔ راجناتھ سنگھُن یہِ بیان چھُ چائنا کِس لداخ انٹروژن خلاف اکھ چیتاونی ماننہٕ یِوان۔ أتھۍ میٹنگ منٛز کوٚر راجناتھ سنگھ جی ین ورلڈ وار سیکنڈُک ذِکِر تہِ، یتھ منٛز زَنہٕ اکہِ مائنڈ سیٹ کیو لوٗکو واتنوو دُنیاہس واریاہ جٲنی تہٕ مٲلی نۄقصان۔ دۄشوے چائنا تہٕ بھارت چھِ امہِ SCO یِک ممبر۔ جموں کشمیرس منٛز آو لاک ڈاؤن 30 سپٹمبرس تام بڑاونہٕ تہٕ نوِ گائیڈ لاینہٕ جٲری کرنہٕ آیہِ۔ نوٮ۪ن گائیڈ لاینن مُطٲبِق روزن سٲری سکول، کالج تہٕ کوچنگ سینٹر وغٲرٕ 30 سپٹمبرس تام بند۔ أکِس سرکٲرۍ بیانس منٛز آو وننہٕ زِ سرکٲرۍ ٹریننگ انسٹیٹیوشن چھِ یِمن گائیڈ لاینن نٮ۪بر تھاونہٕ آمٕتۍ۔ روٗسن کوٚر اعلان زِ تِم چھِ بھارتس کووِڈ 19ُک ویکسین سپوٹنک وی سوزنہٕ تہٕ امِچ لوکل مینوفیکچرنگ کرنہٕ خٲطرٕ بھارتس سۭتۍ کتھ باتھ کران۔ اکہِ رپورٹ کہِ مُطٲبِق کرِ بھارت سپوٹنک وی یُک اتپادن تہِ دوٚیمٮ۪ن مُلکن خٲطرٕ۔ روٗسن چھُ ووٚنمُت زِ بھارت چھُ امہِ اتپادن خٲطرٕ بالکل صحیح مُلک۔ اکہِ رپورٹہٕ مُطٲبِق آو وننہٕ زِ جموں کشمیر سرکارن چھُ وُنیُک تام لگ بگ 12.5 لچھ ڈومِسایل سرٹیفکیٹس ایشو کٔرمٕژ۔ 4.5 لچھ ایپلیکیشن چھِ وُنہِ تہِ انڈر پروسیس۔ سرکارن چھُ ووٚنمُت زِ 99% ڈومِسایل سرٹیفکیٹ آیہِ سٹیٹ سبجیکٹ والٮ۪ن لوٗکن ایشو کرنہٕ۔ امہِ علاوٕ آیہِ 11,398 ڈومِسایل سرٹیفکیٹ ویسٹ پاکستان ریفیوجین، 12,340 رجسٹرڈ مائیگرنٹن، 415 والمیکی سماجس تہٕ 10 گورکھا سماجس ایشو کرنہٕ۔ لگ بگ 131 ؤری پتہٕ آیہِ اردو علاوٕ ہندی، کشمیری تہٕ ڈوگری سرکٲرۍ زبان ڈکلیئر کرنہٕ۔ یونین کیبنٹ، ییٚمِچ صدارت پردھان منتری شری نریندر مودی جی ین کٔر، تتھ منٛز آو بۄدوارِ دۄہ اکھ J&K language بل 2020 پاس کرنہٕ، یتھ منٛز زن پانٛژھ زبانہٕ اردو، ہندی، کشمیری، ڈوگری تہٕ انگلش آیہِ سرکٲرۍ زبانہٕ ڈکلیئر کرنہٕ۔ یہِ اناؤنسمنٹ آیہِ انفارمیشن تہٕ براڈکاسٹنگ منسٹر پرکاش جاویڈکر تہٕ یونین منسٹر ڈاکٹر جتیندر سنگھ نہِ ذٔریعہٕ کرنہٕ۔ اتھ مُتعلق ییٚتہِ اکہِ طرفہٕ خوشی آیہِ ظٲہِر کرنہٕ، تٔتی آو سکھ کمیونٹی کہِ طرفہٕ خلافت تہِ کرنہٕ، یِمو زن یہِ شکایت کٔر زِ یہِ چھِ پنجٲبۍ بولن والٮ۪ن سۭتۍ ناانصٲفی۔ چائناہٕچ گیم پب جی بین کرنہٕ سۭتی کوٚر بھارتن پننہِ لوکل گیم 4G یُک اعلان۔ وشال گوندل، CEO GOQii کہِ مُطٲبِق چھِ 4G game Pradhan Mantri شری نریندر مودی جی سٕنٛدِ آتم نربھر بھارتُک ایپ کمپین تہِ۔ بالی ووڈ ایکٹر اکشے کمار سٕنٛزِ سربرٲہی منٛز چھِ آمٕژ یہِ گیم بناونہٕ، یِمو زن یہِ اعلان کوٚر پننِس ٹویٹس منٛز زِ امیُک 20% کمٲے یِیہِ بھارت کے ویر ٹرسٹس ڈونیٹ کرنہٕ۔ انکم ٹیکس ڈپارٹمنٹن ترٛٲوۍ سرینگر تہٕ کپوارہ ڈسٹرکٹس منٛز واریاہن جاین چھاپہٕ تہٕ کٔرِکھ واریاہ ان اکاؤنٹڈ ایسیٹس تہٕ کاغذات ضبط، ییٚمِکۍ تار زن کراس LOC traders سۭتۍ تہِ جُڑان چھِ۔ امِچ تفتیش چھِ جٲری تہٕ کٲفی اکاؤنٹ چھِ سیز کرنہٕ آمٕتۍ۔ جموں کشمیرس منٛز دہشت پھیلاونہٕ خٲطرٕ چھُ دہشت گردو اکھ ہٹ لسٹ تیار کوٚرمُت، یتھ منٛز زن واریاہ سویلین، سرکٲرۍ مُلٲزمن تہٕ سیکورٹی پرسنلن ہُنٛد ناو آسنُک پتہ چھُ لوٚگمُت۔ پولیس کہِ رپورٹ مُطٲبِق آو یہِ لسٹ سائبر OGWs کیو ذٔریعہٕ سوشل میڈیاہس پٮ۪ٹھ اپلوڈ کرنہٕ۔ تاکہِ عام لوٗکن منٛز یِیہِ دہشت پھٔہلاونہٕ تہٕ ٹیررسٹ آپریٹنگ گروپن تہِ میلن directions. Senior B J P leader تہٕ سوشل ایکٹیوسٹ شری ٹی این بٹ سپٕدۍ سۄرگواس۔ تِم ٲسۍ کینٛہہ کالہٕ پٮ۪ٹھٕ بٮ۪مار۔ شری ٹی این بٹ ٲسۍ روٗدمٕتۍ دۄیہِ لٹہِ B J P displaced district president تہٕ ٲسۍ راشٹریہ سویم سیوک سنگھٕکۍ اکھ ورشٹھ کارِکرتا تہِ۔ پوٗرو راشٹرپتی بھارت رتن شری پرنب مکھرجی سپٕدۍ سۄرگواس۔ شری مکھرجی سٕنٛدۍ نیٚچوۍ فارمر لوک سبھا ایم پی ابھیجیت مکھرجیَن کوٚر یہِ اعلان ٹویٹرَس پٮ۪ٹھ۔ راشٹرپتی بننہٕ برونٛہہ تہِ روٗدمٕتۍ چھِ شری پرنب مکھرجی ڈیفنس، فاینانس تہٕ ایکسٹرنل افیئرسس منٛز واریاہن منسٹریل پوسٹن پٮ۪ٹھ۔ أتھۍ سۭتۍ ووت أزیُک بُلٹن اند۔ اسہِ دِیِو اجازت، نوِ ہفتہٕ کرو بیٚیہِ مُلاقات۔ نمسکار۔